آف صوفیت اور ظفر بٹ پیج وٕچھن والٮ۪ن مےٚ ناچیز سٕنٛدِ طرفہٕ السلام علیکم، کٔرۍتو میانہِ طرفہٕ تہِ سلام قبوٗل۔ بہٕ چھُس وٕنکیٚس زیارتس پٮ۪ٹھ، ییٚتٮ۪تھ زن تُہۍ مےٚ سۭتۍ چھِو وٕچھان تھدِ پایُک اکھ ولی کٲمِل، یِمن زن حضرت شوقہٕ باب صٲب ونان چھِ۔ یِم چھِ بانڈی پورہ ضلعس منٛز شوقہٕ باب محل چھُ، أتھۍ مدفن کٔرِتھ چھُ لۄکُٹ مۄکُٹ اکھ زیارت اکھ ییٚتٮ۪تھ بنٲوِتھ۔ اور یِمن ہٕنٛز خاص ہٮ۪کہٕ بہٕ یُتُے یوتن تۄہہِ برونٛٹھ کنہِ پیش کٔرِتھ زِ یِمن اوس پیٖرِ کٲمِل شیخ حمزہ مخدومی رحمتہ اللہ علیہ صٲب۔ اور یِمو چھِ یِمن ونن منٛز، یِمن شِنیٖچن جاین منٛز جاے رٔٹمٕژ اور یتھ جایہِ چھُ یِمو قیام کوٚرمُت۔ اور ییٚتھی چھِ یِم مدفن تہِ۔ یتھ أنٛدۍ پٔکۍ یُس تُہۍ أسۍ ایریا وٕچھو، یہِ چھُ جنگلٲتی علاقہٕ، یتھ چھُ پٮ۪ٹھٕ پہاڑ تہِ دٔچھُن کھووُر، ییٚتہِ پٮ۪ٹھ چھُ واریاہ تھوڑا دوٗر پہنتھ مین روڈ تہِ گژھان، یہِ چھِ کنسٹرکشن گٔمٕژ۔ اور ییٚتِچ ڈیولپمنٹ حسابس منٛز یُس ییٚتیُک زیارت چھُ، لۄکُٹ مۄکُٹ اکھ زیارت اکھ۔ اور یِہُنٛد دیُت چھُ واریاہ کینٛہہ یتھ محلس تہِ، یتھ علاقس تہِ۔ واریاہس ٹایمس یِمو 12-13 ؤرِیو چھُ یِمو ییٚتہِ سٹے کوٚرمُت، تَمہِ پتہٕ چھُ یِمو ییٚتھی پنُن جاے مُقرر کٔرمٕژ تہٕ ییٚتھی چھِ یِم مدفن کٔرِتھ۔ بہٕ وَنہٕ کیمرا مینَس کہِ یِم نِیِن تھوڑا زوٗم کٔرِتھ، یِم ہاوَن تۄہہِ ییٚتٮ۪تھ زَن اَسہِ یِم حضرت شوقہٕ باب صٲب رحمتہ اللہ علیہ صٲبٕنۍ زیارت چھِ، ییٚتٮ۪تھ چھِ یِم مدفن کٔرِتھ۔ یَتھ نٮ۪بر کُن چھُ اَمیُک احاطہٕ اور یور چھِ شوقہٕ وٲلۍ، لولہٕ وٲلۍ کم پہن واتان، کیازکہِ یہِ چھُ واریاہ دوٗر دراز علاقہٕ اکھ، اور تَمہِ کہِ وجہ کِنۍ چھِنہٕ یور ہٮ۪کان زائرین پوٗرٕ پٲٹھۍ۔ البتہ یُس ییٚتیُک أنٛدۍ پوٚک چھُ، دٔچھُن کھووُر علاقہٕ چھُ، تِم چھِ یور بڑٕ شوقہٕ تہٕ ذوقہٕ سان تہٕ پژھِ تہٕ یقیٖن سان یِوان اور پننہِ اعتقاد، یُس اَسہِ کٔشیٖرِ ہُنٛد اکھ اعتقاد اکھ، اکھ محبت اکھ یِمن اولیاء کرامن ہُنٛد چھُ، سُہ چھُ ییٚتہِ وٮ۪ژھناوان۔ اور ییٚتہِ چھُ درود محفل، درود، ختماتن، معظماتن ہٕنٛز محفل آراستہٕ پرٛٮ۪تھ برٛٮ۪سوارِ دۄہ تہِ سپدان اور باقین دۄہن تہِ چھِ سپدان۔ اور یہِ چھِ یِمنٕے اولیاہن ہٕنٛز شان کہِ اَسہِ چھِ یِم پانس برونٛٹھ کنہِ دِوان۔ اور مےٚ تہِ کوٚر تۄہہِ برونٛٹھ کنہِ، شاید آسہِ نہٕ وٕنہِ کِس دمس تامتھ تۄہہِ برونٛٹھ کنہِ یہِ ویڈیو کلپ آمٕژ کینٛہہ۔ آز بہٕ ظفر احمد بٹ آس تۄہہِ برونٛٹھ کنہِ یہِ توٚبرُک ہٮ۪تھ اور یہِ عوامس برونٛٹھ کنہِ ہوو مےٚ زِ ییٚتنٕچ ہٲو مےٚ تۄہہِ کنڈِشنز کہِ تُہۍ وٕچھِو، بہٕ وَنہٕ کیمرا مین کرِ تھوڑا نٮ۪بر کُن، تُہۍ وٕچھِو ییٚتنٕچ یُس نیٚبٕرۍ کِنۍ اَتھ سایڈس منٛز پرابلم چھِ، تُہۍ وٕچھِو یہِ چھُ واریاہ خستہٕ حٲلی ہٕنٛدِس مطلب حالتس منٛز ییٚتٮ۪تھ دٔچھُن کھووُر۔ البتہ یَتھ چھکھ وۄنۍ تھوڑا رژھ کھنڈ یہِ کٔرمٕژ کنسٹرکشن۔ اور یِم چھِ تٔمِس پایہِ بٔڑِس کٲملہٕ سٕنٛدۍ، ییٚمِس وَنان أسۍ، یُس کٔشیٖرِ ہُنٛد تاج اوس، شہنشاہِ کشمیٖر، صوٗفیتُک تاج، یِم شیخ حمزہ مخدومی رحمتہ اللہ علیہ، یعنی کہِ یِم پانہٕ ییٚتھۍ علاقس منٛز دوٚیمہِ سایڈٕ ٲسۍ روزان، یُس زن بالہٕ پتھ کُن چھُ، تتھ چھِ تُجر ونان، اور یِم ٲسۍ روزان ییٚتہِ۔ تِمن ٲسۍ یِم خاص، مےٚ ہوو امہِ برونٛٹھ تہِ ہوو مےٚ تۄہہِ اکھ ویڈیو اکھ، یتھ منٛز تۄہہِ مےٚ ہوو یِہنٛدۍ کینٛہہ بیٚیہِ تہِ یِم یِمن سۭتۍ ٲسۍ حظ خلیفہٕ، یِم ونو أسۍ یا أسۍ ونو یِمن ہٕنٛدۍ یِم طٲلب ٲسۍ یِمن سۭتۍ، اور تِمو طٲلبو منٛز اوس خاص پہن شوقہٕ باب صٲب۔ انشاء اللہ الرحمن بیٚیہِ وِزِ جُڑو بیٚیہِ تۄہہِ سۭتۍ بیٚیہِ کُنہِ أکِس ایپِسوڈس منٛز۔ تیٖتِس کالس دِیِو مےٚ اجازت۔ السلام علیکم۔